تُہۍ چھِو وٕچھان the right news, بہٕ چھَس بھارتی کول۔ پرٛژھٕ کُل ہٮ۪تھ چھِ أسۍ بیٚیہِ تۄہہِ برٛونٛہہ کنہِ مُخٲطِب۔ بیٚیہِ کرو أسۍ پرٛژھن منٛز کتھ باتھ، واتناوو تۄہہِ تام۔ تہٕ سٲنۍ گُزٲرِش چھِ، تُہۍ واتنٲیِو یہِ برٛونٛہہ کُن، کٔرِو شیئر، کمنٹ، بیٚیہِ سبسکرائب۔ واریاہ لوٗکھ چھِ پرٛژھان کہِ اَسہِ نہ سا چھُنہٕ میلانٕے، أسۍ چھِ وٕچھان مگر اَسہِ چھُنہٕ میلانٕے۔ تُہۍ کٔرۍزیو یوٗٹیوٗبَس منٛز کٔرِو تُہۍ لایک، سبسکرائب، بیل آیکن کٔرۍزیو کلِک، تۄہہِ واتِو پانے نوٹیفکیشن۔ بِملا جی، تۄہہِ چھُو أزکِس پرٛژھٕ کُلِس منٛز سواگت۔ نمسکار۔ نمسکار۔ وۄنۍ تُہنٛز یُس یہِ پوٹلی چھِ، اَمہِ منٛز کۄس پرٛژھ چھو تۄہہِ آز کٔڑمٕژ؟ اَتھ بیٛاکھ پرٛژھ ہنا ژٔٹۍتوس۔ آ، بِلکُل۔ اَمہِ کُلہِ منٛزٕ۔ بِلکُل، اَمہِ کُلہِ منٛز چھِ اَسہِ ژَٹنہِ واریاہ پرٛژھٕ وٕنہِ۔ وارٕ کارٕ، وارٕ کارٕ، صحت تھٲیتَن بھگوان تہٕ آ، بِلکُل۔ پرٛژھ کُل روٗزتَن پھۄلان۔ پھۄلان، بِلکُل۔ پھۄلہِ یہِ تیٚلی، پھۄلہِ یہِ تیٚلی، ییٚلہِ یِم پرٛژھٕ برٛونٛہہ کُن یِن پَکناونہٕ۔ آ، سُہ چھُ، سُہ چھُ ضروٗری۔ ضروٗری، سُہ چھُ ضروٗری۔ تہٕ أزِچ پرٛژھ کیٛاہ چھِ تُہنٛز؟ آز بوزناوو بہٕ تۄہہِ اکھ بٔڑ جان، یہِ چھِ، یہِ آسہِ واریاہو بوٗزمٕژ چھِ یہِ پرٛژھ۔ کھیوٚن دیُن پۄلاو تہٕ اَتھٕ چھَلُن گرٛمٕتۍ۔ وٕچھ، یہِ چھِ بَڑٕ سٔنۍ پرٛژھ۔ یِتھ کٔنۍ چھُ یہِ باسان کہِ یہِ آسہِ یہِ۔ گۄڈٕ وٕچھو أسۍ کہِ گرٛمُت کیٛاہ گوٚو۔ گرٛمُت چھُ آسان یُس زَن یِمَن جانوَرَن ہُنٛد پِشاب چھُ آسان۔ ؤژھِ سُنٛد، خاص کر ؤژھِ سُنٛد، گٲو ہُنٛد، سارنٕے جانوَر زٲژَن ہُنٛد یہِ چھُ گرٛمُت۔ اَتھ چھِنہ مُشِک آسان۔ مطلب، ما چھُ یہِ، اس لیے ما چھُ یہِ جان چیٖز، یِتھ کٔنۍ اِنسان سُنٛد یہِ یٔڈ منٛز اَسہِ گَنٛد چھِ نیران، یِتھَے کٔنۍ چھِ یِم تہِ آسان۔ مگر ییٚمہِ ساتہٕ أسۍ یِہوٚے گرٛمُت چھِنہٕ استعمال کران، یہِ چھِ أسۍ کران جنرلی، آسیو تۄہہِ کُنہِ وقتہٕ بوٗز، أسۍ چھِنہ بناوان ییٚمہِ ساتہٕ ہَوَن چھُ آسان، میکھلا خاص کر ییٚمہِ ساتہٕ چھِ آسان، أسۍ چھِ اَتھ منٛز مِلناوان بیٚیہِ واریاہ چیٖز۔ زامُت دۄد، اوم دۄد، گٮ۪و، شہد وہد۔ اَتھ چھِ أسۍ اَمرِت بناوان۔ یہِ چھُ گوٚو، اَمِچ چھِ أسۍ ایڈجیکٹِو، اگر اَمہِ ساتہٕ یہِ یِتھ کٔنۍ أسۍ استعمال کران۔ یہِ چھِ أسۍ ہٮ۪کون أسۍ، یِم زَن سٲنۍ یِم لۄکٕٹۍ وٕچھَن وٲلۍ شُرۍ چھِ، تِمَن کِتھ کٔنۍ تَرِ یہِ فِکرِ؟ ییٚمہِ ساتہٕ زَن سٲنۍ یِم آز کَل وۄنۍ بَچہِ چھِ، تِمَن زَن آسہِ وۄنۍ وَنُن کہِ تَلہ بہٕ کِتھ کٔنۍ کَرٕ یہِ استعمال؟ یِم اَسہِ پَنٕنۍ شُرۍ چھِ، أسۍ کَرو سپوز یِتھ پٲٹھۍ یہِ کہِ ییٚمہِ ساتہٕ أسۍ یِہٕنٛز پَرؤرِش گژھِ کَرٕنۍ، کیٛازِکہِ یہِ چھِ آسان وۄتھوٕنۍ جوٲنی، بَڑوٕنۍ شُرۍ چھِ، یِمَن گژھِ سٮ۪ٹھاہ جان پٲٹھۍ کھٮ۪ن چٮ۪ن دیُن۔ بَڑٕ جان کھٮ۪نہٕ رٔنٛگۍ گژھِ نہٕ یِمَن کٕہٕنۍ تہِ کٔمی آسٕنۍ۔ یُتھ زَن صحت روزِ ٹھیٖک۔ یِمَن صحت روزِ ٹھیٖک۔ مگر نقد یُس چھُ، پونٛسہٕ، یہِ لَگہِ نہٕ بَچَن دیُن اَتھَس منٛز۔ بِلکُل۔ یہِ کٔرِتھ، کیٛازِکہِ یِمَن ہٮ۪کَن اَمہِ سۭتۍ خراب عادات تہِ لٔگِتھ۔ چھُنہ، ییٚمہِ ساتہٕ بَچَس ہاو پونٛسہٕ پنٛنِس اَتھَس منٛز۔ وٕچھِو تُہۍ اَتھ، یہِ کِتھ کٔنۍ چھُ، یہِ وۄنۍ کیٛاہ بَنیو یہِ گرٛمتُک؟ اگر سُہ اَصلی تَمیُک وٕچھو کہِ یہِ چھُنہٕ، یہِ چھُ پِشاب آسان، مُشِک، گنٛد۔ گوٚو یہِ پونٛسہٕ ہیٚکہِ یِہُنٛد زِندگٲنی اور کُن تہِ نِتھ۔ مگر ییٚمہِ کِنۍ اَسہِ چھُ اَتھ منٛز وۄنۍ أسۍ چھِ یہِ کَران، اَمیُک کَرو أسۍ یہِ ایڈجیکٹِو جان، پازِٹِوِٹی منٛز ییٚمہِ ساتہٕ أسۍ چھِ اَتھ یہِ کَران کہِ یہِ کوٗتاہ نایاب چیٖز چھُ اَمہِ ساتہٕ بَنان۔ یہِ چھُ اَسہِ سَتو چیٖزو سۭتۍ آسان بَنومُت، شوٗژ بَنومُت۔ اس لیے سُہ گژھِ بَچَس تیوٗتُے پونٛسہٕ دیُن اَتھَس کٮ۪تھ، تیوٗتُے یوٗتاہ زَن تٔمِس ضروٗرت آسہِ۔ حدٕ کھۄتہٕ زیادٕ نہ سا گژھِ نہٕ أمِس اَتھَس منٛز دیُن، کیٛازِکہِ یُتھ نہٕ یہِ أمۍ سٕنٛدۍ حالات بِگڑن۔ یُتھ نہٕ یہِ دوٚیمِس کُنہِ لٲنہِ پٮ۪ٹھ لَگہِ، غلط وَتہِ پَکہِ۔ یُتھ نہٕ یہِ غلط وَتہِ کُن گژھِ۔ أمی چھِ أسۍ وَنان کہِ کھیوٚن ہسا گژھٮ۪س دیُن پۄلاوٕ۔ ہر کٲنٛسہِ کھیوٚن ہسا گژھِ دیُن پۄلاو، مگر اَتھٕ گژھِ چھَلُن گرٛمٕتہِ۔ اَتھ گرٛمٕتِس چھِ زٕ، اگر اَمِچ نیگیٹِوِٹی وٕچھو، سُہ تہِ چھُ کہِ تَمہِ سۭتۍ ہیٚکہِ سون بَچہٕ یہِ گٔژھِتھ۔ اگر پازِٹِوِٹی کہِ یہِ چھُ مۄلُل تیُتھ چیٖز پَتہٕ بَنان، ییٚمہِ ساتہٕ أسۍ یہِ جان رٕژَن ہاوان، ہاونہٕ وَونہٕ، کامٮ۪ن پٮ۪ٹھ لگاوان چھِ، بِلکُل۔ تَمہِ ساتہٕ یہِ وٕچھِو، کوٗتاہ چھِ ڈیٖپ میٖنِنٛگ اَتھ، بِملا جی، کۭژاہ ڈیٖپ میٖنِنٛگ چھِ۔ یِتھ کٔنۍ تَرِ نہٕ یہِ کٲنٛسی تہِ فِکرِ، ہرگِز تَرِ نہٕ فِکرِ۔ گرٛمُت یِتھ کٔنۍ تۄہہِ ووٚنوٕ سَمجھٲوِتھ۔ تہٕ بیٚیہِ پۄلاو ییٚمہِ ساتہٕ کھٮ۪وان چھِ، کوٗتاہ مَزٕ چھُ یِوان، سُہ چھُ یی مَزٕدارٕے چیٖز۔ بِلکُل۔ یہِ چھِ اَکھ تِژھ پرٛژھ، یۄس زَن سٮ۪ٹھٕے، یۄس زَن، کیٛاہ وَنہٕ بہٕ یَتھ، نایاب چیٖز ووٚنوٕ تۄہہِ، یہِ کوٚڑوٕ تۄہہِ اَتہِ پنٛنہِ اَمہِ منٛزٕ کُلہِ پٮ۪ٹھٕ۔ وۄنۍ وَنو بہٕ تۄہہِ، وٕچھِو، أسۍ چھِنہ روزان، اَسہِ چھُ پَتہٕ وَتہٕ وٕچھمُت کہِ جویِنٛٹ فیملیٖزَن، بٔڑۍ بٔڑۍ گَرٕ ٲسۍ آسان، بٔڑۍ مکان ٲسۍ آسان، بٔڑۍ باغ ٲسۍ آسان، بٕتھِ کِنۍ جاے ٲس آسان، سبزی ٲسۍ وَوان، بیٚیہِ فرٛوٗٹ ٲسۍ لَگاوان، پرٛٮ۪تھ کانٛہہ چیٖز، پوش ٲسۍ آسان، سورُے اوس آسان اَسہِ گَرَس منٛز۔ وۄنۍ اگر گَرَس منٛز أسۍ کُنہِ جایہِ پانہٕ ؤنۍ لڑٲے وڑٲے گژھِ ہے، باین بیٚنہِ، باین منٛز گٔے لڑٲے، بیوٚن درٛایہِ، پتہٕ درٛایہِ الگ، بڑان آسہٕ، پتہٕ ٲسۍ الگ الگ، الگ الگ روزان۔ مگر کیٛاہ ٲسۍ کران؟ پننِسٕے اَتھ جایہِ منٛز، یُس زَن پَنُن خاتہٕ اوس آسان، أتھۍ خاتَس منٛز ٲسۍ تٔمِس تھاوان، رَٹ سا ژٕ، بَناو سا ییٚتٮ۪تھ پَنُن۔ یہِ کوٗنہٕ ہن گٔیی ژےٚ، بَناو سا ییٚتٮ۪تھ۔ وۄنۍ چھُ سُہ کوٗنہٕ ہَنہِ منٛز چھِنہ جاے کَمٕے۔ مےٚ وَنُن کیٛاہ چھُ اَصلی؟ مےٚ چھُ وَنُن اوٚنٛگلَس پٮ۪ٹھ بوٚنٛگلہٕ وَنُن، مےٚ چھِ وَنٕنۍ پرٛژھ۔ پرٛژھ۔ مےٚ چھِ وَنٕنۍ پرٛژھ کہِ اوٚنٛگلَس پٮ۪ٹھ بوٚنٛگلہٕ۔ اوٚنٛگلَس پٮ۪ٹھ بوٚنٛگلہٕ۔ وۄنۍ ییٚلہِ تٔمِس میٖج سۄ لۄکٕٹ جایہِ ہٕنٛز، بوٗزتو، یہِ چھُ اوٚنٛگُل۔ أمۍ کھور اَتھ پٮ۪ٹھ بوٚنٛگلہٕ۔ بِلکُل، بِلکُل۔ کوٗتاہ یہِ سَجہِ، کوٗتاہ، کیُتھ سَجہِ۔ سَجہِ نا یہِ؟ وۄنۍ چھِ أمِس چھِ جاے کَمٕے۔ بِلکُل۔ أمِس تہِ چھُ پَنُن عیال بَڑان بُتھِ بُتھِ۔ أمِس چھِ گۄڈٕنٮ۪تھ ٲسِس کَمرٕ زٕ بۄنہٕ کَنہِ، پَتہٕ کھورنَس بیٚیہِ پٮ۪ٹھ کُن، پَتہٕ کھورنَس بیٚیہِ پٮ۪ٹھ کُن۔ کھور أمۍ اوٚنٛگلَس پٮ۪ٹھ، اوٚنٛگلَس پٮ۪ٹھ بوٚنٛگلہٕ۔ کھورُن بوٚنٛگلہٕ، کھورُن بوٚنٛگلہٕ، یُس زَن پننہِ ضروٗرت حساب بَنوو تٔمۍ پَنُن سُہ گَرٕ۔ گَرٕ۔ کھور تٔمۍ اوٚنٛگلَس پٮ۪ٹھ بوٚنٛگلہٕ۔ وۄنۍ کِتھ کٔنۍ چھِ أسۍ یہِ کَران پرٛژھِ منٛز یہِ استعمال؟ اَسہِ چھُ ایپرِشیٹ کَرُن۔ بِلکُل۔ یہِ چھِ ایپرِسیشن، اَسہِ چھُ یہِ پازِٹِو سایڈ وٕچھُن۔ اَسہِ چھُنہٕ اَتھ وٕچھُن کہِ أمِس اوس نہٕ اَتہِ کِہیٖنۍ تہٕ أمۍ ژھُن اَتہِ پٮ۪ٹھ کُن، پٮ۪ٹھ کُنُے کھٲرِتھ۔ نہ، أسۍ چھِ وَنان، أمۍ ہسا کھور اوٚنٛگلَس پٮ۪ٹھ بوٚنٛگلہٕ۔ چھُ بھارتی جی، اَسہِ کھۄتہٕ کٔمِس تَرِ یہِ فِکرِ زیادٕ؟ بِلکُل۔ ییٚمہِ ساتہٕ اَسہِ وٕنکیٚن وٕچھو تُہۍ، یہِ ٹٔرمایل گوٚو، یہِ سٲنۍ ترٛاسدی گٔیہِ کٔشیٖرِ، اَسہِ بٔڑۍ بٔڑۍ مکان ترٛٲوِتھ آیہِ۔ بٔڑۍ بٔڑۍ بنٛگلہٕ ترٛٲوِتھ، ستھ ستھ پور، شےٚ شےٚ پور ٲسۍ سارنٕے تَتہِ مکان۔ تَتہِ ٲسۍ وَنان پانٛژھ تاکھ، شےٚ تاکھ، ستھ تاکھ۔ پَتہٕ یُتھُے یور آیہِ، لۄکچن لۄکچن جاین پٮ۪ٹھ۔ لۄکچن لۄکچن جاین پٮ۪ٹھ، زٕ زٕ مرلہٕ، زٕ زٕ مرلہٕ، ترٛےٚ مرلن پٮ۪ٹھ بنٲے۔ کیٛازِ کیٛاہ بنوو؟ بنوو لۄکُٹ ڈرایِنگ روٗم ہن، بیٚیہِ اکھ بیڈ روٗم، پتہٕ کھٲرِس ہیوٚر پٮ۪ٹھ کُن زٕ کمرٕ۔ بنٲے، یہِ توٚر وۄنۍ اَسہِ ییٚتہِ فِکرِ، اوٚنٛگلس پٮ۪ٹھ بوٚنٛگلہٕ کیٛاہ گوٚو، اصلی کیٛاہ گوٚو، اصلی کیٛاہ گوٚو۔ وٕچھ تو کۭژاہ ڈیٖپ ڈیٖپ میٖنِنگ چھِ اتھ اوٚنٛگلس پٮ۪ٹھ بوٚنٛگلہٕ۔ وننہٕ خٲطرٕ چھُ یِوان یہِ معموٗلی کتھ بوزنہٕ، مگر ہر پرٛژھِ چھُ پنُن پنُن اکھ۔ یہِ ما چھِ بھارتی جی آز بنایمژ اَسہِ۔ یہِ چھِ پتھ وتھ پتہٕ درٛامژٕ، زبٲنۍ منٛز آمژٕ ورتاوس منٛز، کٲنٛسہِ ووٚنمُت، سۄ کٔرمٕژ خۄش بیٚیِس۔ تٔمۍ تہِ پننہِ جایہِ، تہٕ بہٕ تہِ کرٕ یِہے کتھ۔ گٔے، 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 دراز گٔے پرچلت، گٔے پرچلت۔ کہاوتہٕ گٔیہِ جٲری، جٲری گٔے یِم، بنے یِمے پرٛژھ۔ کٲشرِ، سانہِ اتھ کٲشرِس منٛز چھِ زیادٕ آسان ہر کُنہِ لینگویج منٛز۔ وۄنۍ محاورے چھِ آسان، ہِندیَس منٛز چھِ ایٖڈیَمز چھِ، فرٛیزز چھِ، واریاہ کینٛہہ چھُ۔ مطلب، سون مقصد کیٛاہ چھُ؟ The right نِوزُک مقصد چھُ اکُے۔ مقصد چھُ یہِ کہِ اَسہِ چھِ پنٕنۍ زبان تھاوٕنۍ بالکل زِندٕ، زِندٕ تھاوٕنۍ۔ یہِ چھِ تھاوٕنۍ اَسہِ پنٕنۍ زبان زِندٕ۔ یِم پرٛژھٕ، یِم زَن اَسہِ سانہِ پرٛانہِ پرٛانہِ کَتھٕ چھِ، تِم چھِ اَسہِ برونٛہہ کُن پَکناوٕنۍ۔ یِم گژھن نہٕ مۄکلٕنۍ۔ آ، بیٚیہِ مطلب مےٚ باسان اگر گرِ تہِ آسن یِتھ کٔنۍ کران، یِتھ کٔنۍ کَتھا باتھا کٲشِر پٲٹھۍ، بڑٕ مَزٕ آسہِ تِمن لگان وٕچھنَس۔ بِلکُل چھُنہ لگان، واریاہ مَزٕ چھُ لگان، کیازِ کہِ واریاہ چھِ فون تہِ کران، دَپان چھِ، یہِ کیٛاہ کوٚروٕ تۄہہِ اَصٕل۔ بہٕ وَنو تۄہہِ، روہِت جی یَس آو فون، دوٚپُس، تُہُنٛد پرٛژھ کُل ہسا چھُ، بوٗز اَسہِ، وٕچھ اَسہِ، اَسہِ کوٚر سٮ۪ٹھاہ پَسنٛد، اَسہِ تہِ چھِ واریاہ پرٛژھٕ، أسۍ سوزو تۄہہِ نِش تہٕ تِم تہِ کرنٲیزیو تُہۍ۔ بِلکُل، بِلکُل۔ تہٕ سُہ تِم تہِ واتن، مطلب، اَسہِ یُس تہِ سوزِ پرٛژھ۔ آ، یُس تہِ سوزِ کانٛہہ پرٛژھ کہِ یہِ ؤنۍ تو سا اَتٮ۪تھ، یَتھ کٔرۍ تو سا یہِ۔ بِلکُل۔ اَسہِ چھِ، مےٚ ووٚنمو تۄہہِ اوترٕ، یۄس اَسہِ وۄنۍ نا سۄ بُرکہٕ رَٹنٕچ چھےٚ ژھٹنہِ۔ سۄ اوس نا مےٚ بینک کہِ أکۍ ووٚنمُت۔ یہِ کٔرۍ تو اَتٮ۪نَس یہِ۔ بِلکُل، بِلکُل۔ بیٚیہِ ؤنۍ تو اَکھ پرٛژھ ہے نا۔ اچھا، وۄنۍ چھِ مےٚ ٲلِف لال ؤنۍزیوم نہٕ۔ نہ، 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 بہٕ وَنو نہٕ۔ وۄنۍ وَنو بہٕ تۄہہِ بیٛاکھ اَکھ پرٛژھ۔ بَدَس سِر باوُن چھُ بیٚبِس اَندَر سۄرُپھ۔ سۄرُپھ، او ہو ہو ہو۔ وٕچھِو یہِ کۭژاہ، یہِ چھِ، مطلب، یہِ چھُ سیوٚدُے تَران فِکرِ، یہِ چھُ سیوٚد فِکرِ یہِ تَران یہِ پرٛژھ۔ بد اِنسان یُس آسہِ، ییٚمِس أنٛدرٕ نیتہِ منٛز کھوٹ آسہِ۔ کھوٹ آسہِ، کھۄڈٕ پیٚچہِ آسہِ۔ کھۄڈٕ پیٚچہِ آسنَس، پازِٹِوٹی آسٮ۪سٕے نہٕ، نیگیٹِوٹی ہُنٛد آسہِ تٔمِس أنٛدرٕ۔ أمِس سۭتۍ، وۄنۍ ما چھِ أسۍ گۄڈَے تَران فِکرِ، وۄنۍ میٖج تُہۍ تہٕ بہٕ، یا باقٕے چھِ ییٚتِنَس یا کینٛہہ چھِ۔ وۄنۍ کَتہِ تَرِ مےٚ گۄڈَے فِکرِ یہِ اِنسان کیُتھ چھُ؟ چھُنہ؟ مگر پَتہٕ یُتھُے وارٕ وارٕ اَزماوُن، ییٚلہِ وۄتھٕ بیٹھ چھِ تٔمِس سۭتۍ، اَدٕ چھُ تَران فِکرِ یہِ اِنسان کیُتھ چھُ تہٕ أمِس کیٛاہ مقصد چھُ۔ اس لیے چھِ دَپان گۄڈٕ سا گژھِ پَرکھُن اِنسان، اَدٕ سا گژھِ پننہِ سیٖر باوُن، سیٖر تٔمِس سیٖر باوُن۔ سُہ چھُنہٕ کانٛہہ گرٕ بھارتی جی ییٚتہِ نہٕ سیٖر چھُ آسان۔ بِلکُل۔ ییٚتہِ نہٕ لوٚت گوٚب لوٚت چھُ آسان، ییٚتہِ نہٕ بانَن دۄن ٹاسہٕ رارے چھِ آسان گٔمٕژ۔ ییٚتہِ اگرے ماجہِ کورِ تہِ بیٚہن، تِم تہِ چھِ پانہٕ ؤنۍ دَہ واد بے واد کران۔ یا پنٕنۍ لۄکچارٕکۍ کینٛہہ سِر یِم چھِ آسان۔ وۄنۍ چھِ کُنہِ ساتہٕ باسان، بہٕ بیٖٹھٕس وۄنۍ تۄہہِ نِش، بہٕ باوٕ تۄہہِ نِش یہِ۔ مگر مےٚ آسنو تۄہہِ ازمے، مگر مےٚ روزِ ہمیشہِ پھرٛٹہٕ تَم أنٛدٕرۍ، کیٛاہ گوٚو، مےٚ چھِ ییٚمِس نِش کٔرمٕژ ہُمۍ سٕنٛز کَتھ، یہِ گٔژھٕم نہٕ تٔمِس وَنٕنۍ۔ گوٚو نا، مےٚ چھُ یہِ أنٛدٕرۍ کِنۍ سۄرُپھ تھوٚومُت پانَس نِش رٔچھِتھ۔ یہِ چھَنہٕ پَتہ کہِ سۄرُپھ کیٛاہ چھُ؟ یہِ اگرے بیبہِ منٛز آسہِ، یہِ ما چھِ پتہ وُنہِ زَن آسہِ، بہٕ پکہٕ، یہِ دِیہِ ٹۄپھ۔ زہر پھٔہلہِ سٲرسٕے تہٕ اِنسان مَرِ۔ مگر ہُہ سۄرُپھ یُس چھُنہ یہِ أسۍ بیبسٕے منٛز رَچھان، یہِ تہِ چھَنہٕ پَتہ یہِ کَمہِ ساتہٕ ژھُنہِ یہِ پھیار کٔرِتھ، یہِ کَمہِ ساتہٕ ژھُنہِ یہِ سِگریٹ یُس یہِ مےٚ أمِس بوومُت چھُ، یہِ ژھُنہِ سُہ منٛز سبا یا تٔمِس اِنسانَس بٲوِتھ، یُس زَن زہر کھۄتہٕ تہِ زہر پھٔہلاوِ ریلیشنَن منٛز۔ خراب چھِ گژھان، ریلیشن چھِ خراب گژھان، بِلکُل، بِلکُل چھِ گژھان۔ اگر کٲنٛسہِ آسہِ پَنُن سیٖر بوومُت، ہَشہِ ہُنٛد آسٮ۪ن بوومُت، ہُمہِ آسہِ نۄشہِ ہُنٛد بوومُت، زٲم ہُنٛد آسٮ۪ن بوومُت، کینٛہہ آسٮ۪ن بوومُت کٲنٛسہِ نِش، تٔمۍ ژھُنُس پھیار کٔرِتھ۔ چھُنہ سُہ سۄرُپھ؟ چھُنہ سُہ؟ سُہ چھُ لۄتہِ لۄتہِ تٔمِس أنٛدری أنٛدری کوٗران۔ ہُہ روزِ نہٕ۔ یہِ اس لیے چھِ دَپان، زانٛہہ تہِ لَگہِ نہٕ پَنٕنۍ گَرِچ کَتھ، پَنُن سِر نہ سا گژھِ نہٕ کٲنٛسہِ دوٚیمِس سۭتۍ باوُن، کیٛازِکہِ اِنسان چھَنہٕ پَتہ یہِ کَر دِیہِ ٹۄپھ۔ وۄنۍ چھُنہٕ ٹۄپھ تہِ سُہ دِیہِ یِتھ کٔنۍ سۄرپھٕ سٕنٛدۍ پٲٹھۍ ٹۄپھ، مگر رِشتہٕ چھِ گژھان خراب۔ بیٚیہِ چھُ اِنسان روزان فرٛٹَس منٛز۔ خبر یِم زٕ چھِ کَتھ کَران، یہِ ما چھُ میٛٲنی سۄ کَتھ أمِس وَنان؟ بِلکُل، تَمہِ ساتہٕ چھُنہ شک روزان۔ چھُنہ شک روزان یہِ۔ اس لیے چھُ جان کہِ ییٚلہِ یہِ ژےٚ آزمومُت آسہِ، ییٚلہِ تۄہہِ پَتہ چھُ کہِ بِملا جی سۭتۍ چھُ مےٚ وُمبرَن ہُنٛد وۄنۍ یہِ نا، اگر خبر کیٛاہ تہِ گژھِ، أمۍ سٕنٛدِ ییٚمہِ منٛز نیرِ نہٕ کَتھ۔ تیٚلی چھِ اَسہِ پانہٕ ؤنۍ پَنٕنۍ کَتھ کَرٕنۍ اورٕ یورٕ۔ اَمی چھِ وَنان کہِ بدس سِر باوُن، یُس سُہ نیکہِ بد أمِس آسہِ، یُس کھوٚٹ اِنسان آسہِ، ییٚمِس ضروٗری آسہِ ژَٹہٕ کَپَر، تٔمِس نہ سا لَگہِ نہٕ، سُہ ہسا چھُ برابر تٔتھۍ برابر کہِ بیبِس اَندَر چھُو تۄہہِ سۄرُپھ وولمُت۔ یہِ چھَنہٕ پَتہ کَر وٲتۍ دِیہِ ٹۄپھ۔ ٹۄپھ، بِلکُل، بِلکُل۔ فرسٹ کلاس کَتھ کیٛاہ ؤنۍوٕ تۄہہِ، یہِ پرٛژھ کیٛاہ ؤنۍوٕ تۄہہِ بَڑٕ اَصٕل۔ مےٚ چھُ وۄمید کہِ سانٮ۪ن وٕچھَن والٮ۪ن تہِ آسہِ آمٕژ یہِ پَسنٛد۔ سون یہِ پرٛژھ کُل روزِ جٲری۔ تُہۍ کٔرِو شیئر، لائک، سبسکرائب۔ دِیِو اِجازت، بیٚیہِ کَرو تۄہہِ سۭتۍ مُلاقات نٔوِس پرٛژھ کُلِس منٛز۔ نمسکار۔ نمسکار۔